مقدم چھو تۄہہِ بیٚیہِ اکہِ لٹہِ سٲنِس یوٗٹیوٗب چنلہِ منٛز کشمیٖری ایٚگرِٹیک. آز حظ چھِ یہِ اسہِ کُنوُہِم سایٹ حظ چھِ اسہِ یہِ ددی پورہ کۄلگوم یُس حظ کنہِ پوٗرِس نزدیٖک چھُ. ؤنۍ تو ڈاکٹر صٲب کیاہ چھُو تۄہہِ کران ڈاکٹر صٲب؟ اہن حظ ٹیم کران تی حظ. کٔژ وُہٕرۍ کُلۍ ژٔٹِو تۄہہِ یِم یتھ؟ کۭتیاہ کُلۍ حظ چھِ یَتھ تۄہہِ یہِ گرٛافٹِنٛگ چھُو کَرٕنۍ ٹاپ گرٛافٹِنٛگ؟ ژَتجی کُلۍ. کُس حظ ویرایٹی چھُو تۄہہِ یَتھ ترٛاوُن وٕنکیٚس؟ ایس ایس ٹوٗ. ایس ایس تھری. زَڑوَن چھا حظ کینٛہہ یَتھ ترٛاوُن تۄہہِ؟ ٹھیٖک حظ ٹھیٖک.